یَتھ چھُ مےٚ یِوان نوٚو اَتھِ کینٛہہ تام۔ ہے، یِوان چھِ آسان کینٛہہ اَتھِ کِنہٕ گُہۍ کھَسنہِ۔ ہے، کر سا صبر، ہے۔ ہے، ژےٚ ما سا چھِ یَتھ ہاوان بے اوبرٕ، یَتھ ما سا ہاوان ترٛٮ۪ن دۄہَن روٗد؟ ہے، مےٚ چھُ باسان، یَتھ چھُ گَٹہٕ پَش کیٛاہ تام۔ ہے، وۄنۍ وٕچھ کھا کیٛاہ؟ وۄنۍ وٕچھ جلدی پہن تہٕ۔ وۄنۍ لوٗکھ ہے اِنتظار چھِ کران۔ ہے، صبر کر، صبر۔ وۄنۍ چھِ أمِس چِل تہِ دِتھ بنٛد کھۄرن۔ صبر کر، صبر۔ مےٚ چھِ پٮ۪ٹھٕ زنٛگہٕ نٹان، کیٛاہ کرٕ؟ لوگ ہا تَمہِ دۄہ پانَس، لوگ ہا سُہ فِلحال کُنہِ۔ کیٛاہ کیٛاہ نا، ژٕ چھُکھ کران زَن نالہِ۔ امریکہس منٛز چھےٚ 35 عیٖد۔ 35؟ آ، امریکہس منٛز۔ ہے، کیٛاہ سا بَنہِ یِمن، کیٛاہ سا بَنہِ یِمن؟ 29مہِ چھُ اِنتظام تھوٚومُت۔ ہے، یہِ چھےٚ ایڈوانس ٹیکنالجی ییٚتہِ یِوان اَسہِ۔ ہے، برابر وٕچھ سا، بیٚیہِ کر سا چیک۔ أسۍ چھِ یِہِنٛدے پیاران چھِ۔ صبر کر سا، وۄنۍ ترٛاوٕ بہٕ کٔشیٖرِ کُن۔ یہِ یونایٹڈ سٹیٹ چھُنہ کڑان پتھر۔ کڑان پتھر۔ آ، صحیح۔ تَتہِ ہسا چھِ 46مہِ۔ 46؟ آ، 46مہِ۔ او، 46مہِ۔ ہے، نہ سا، صبر کر، صبر کر، وۄنۍ ترٛاوٕ بہٕ کٔشیٖرِ کُن، تھوڑا بدلاو۔ اَتھ کر سا وۄنۍ کم پہن کیٛاہ، اَتھ وال سا وۄنۍ دۄہ جوڑا جلدی پہن۔ مےٚ باسان، کٔشیٖرِ تھاوو أسۍ عیٖد 28مہِ۔ تُہۍ کیٛاہ وَنان؟ ٹھیٖک۔ مےٚ باسان 27مہِ تھاو۔ 27مہِ تھاوو؟ 27مہِ تھاو، کھٮ۪س بیٛاکھ دۄہ۔ نہ، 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 مےٚ باسان۔ ہے، کھےٚ بیٛاکھ دۄہ، أسۍ چھِ 29 یِوان، اکھ دۄہ کھٮ۪س بیٚیہِ۔ وۄنۍ وٕچھ ژٕ جلدی پہن، چھُنہٕ مےٚ یِوان کٔرِتھ۔ صبر کر۔ وَنا بہٕ؟ ہے، وَنا بہٕ؟ ہے، گۄڈٕ وٕچھ، گۄڈٕ وٕچھ، گۄڈٕ وٕچھ، پوٗرٕ وٕچھ زِ گۄڈٕ۔ ہے، پوٗرٕ وٕچھ مےٚ، وَنا بہٕ؟ وَن حظ تیٚلہِ۔ ہے، عیٖد ہا چھو 30مہِ۔ ہے، وۄنۍ سا ترٛاوٕ ہا بہٕ مال، مگر ییٚتہِ چھَمٕے نہٕ۔ ہے، کٔرِو، کٔرِو عیٖد ہٕنٛز تیٲری، عیٖد ہٕنٛز تیٲری کٔرِو۔ ؤسِو، ؤسِو۔ ہے، پٔکِو، پٔکِو۔ عیٖد ہاے آے، بوزِ لٔتِے، سوزِ دِل ہاے چھُ وزان۔ آہا۔ اعلانہ کوٚرُکھ عیٖد صُبحس۔ ہے، یہِ چھِ سیرِ وٲلۍ یَپٲرۍ پھیران۔ ہے، اعلانہ کوٚرُکھ۔ ژٕ کیٛاہ وَنان؟ کر کوٚرُکھ اعلان؟ ہے، تۄہہِ کوٚر نا ییٚتہِ، یہِ چھِنہ مَناوان درٛامٕتۍ تِم سۄ کٲشِر برادٔری۔ یا بہٕ کوٚر اعلان۔ کَل ہِلال کمیٹی وَنہِ۔ سُہ چھا کَران مٔنٛزۍ 27مہِ تہِ اعلان؟ تَتھ گوٚو مَزٕ۔ ہے، عیٖد اعلانہ کوٚرُکھ، مےٚ بوٗز نا۔ سر۔ تَتہِ آو وۄنۍ ژوٚٹ ووٚٹ اعلان کوٚرُکھ۔ اچھا، تیٚلہِ تھاوو وُٹھن یہِ پھَش، بہٕ گژھٕ کھارس نِش، تھاوو وُٹھن پھَش دِتھ۔ کیٛازِ یَتھ چھِ وۄنۍ ڈنٛگا ونٛگا تہِ کھیوٚن۔ آ، صحیح، صحیح۔ بیٚیہِ پانہٕ ژھٕنُس۔ وۄنۍ وَن تَم کَرُن کیٛاہ چھُ؟ ژٕ کر کٲم اکھ۔ آ۔ مےٚ چھُ کاپی پٮ۪ٹھ تھوٚومُت لیکھِتھ سٹاک۔ اچھا۔ یہِ اَن ژٕ تہٕ۔ اچھا، یہِ چھا مٲنٛزِ راتھ خٲطرٕ سٹاک؟ یا نہ، مٲنٛزِ راتھ خٲطرٕ عیٖد چھےٚ نا؟ اچھا، عیٖد خٲطرٕ۔ مےٚ دوٚپ سِنۍ اکھ زٕ نِبَن تہٕ کم سے کم احساس تہِ تھاو۔ نہ، نہ، یہِ چھِ چٲنۍ کَتھ۔ پَلو چھِ اَنٕنۍ، ماز چھُ اَنُن۔ ژٕ کَرَکھ کٲم۔ رِستہٕ گۄشتاب۔ ژٕ کَرَکھ کٲم۔ وَن۔ ژٕ گژھ، اَپارِ چھِ میٛٲنۍ صدٕرۍ۔ ٹھیٖک۔ یہِ ہا تِم 25 ؤری گٔے أکسٕے جایہِ۔ مےٚ چھِ پَے، وَن ژٕ۔ تَمہِ پٮ۪ٹھ ATM card. ہاں۔ اَن ژٕ فِلحال پانَس خٲطرٕ پَلو، کیٛاہ؟ ہاں۔ کَر ژٕ فِلحال شاپِنٛگا واپِنٛگا اَصٕل پٲٹھۍ، نیر بڑاو تام گرٕ۔ اچھا، یہِ، یَتھ کیٛاہ چھِ کارڈَس کیٛاہ چھِ پِن؟ کارڈَس چھِ پِن، تَتھ چھِ ژٕ تہٕ بہٕ کٲشِر پٲٹھۍ زٕ، نیر۔ اچھا، ٹھیٖک۔ نیر۔ بہٕ نیرا تیٚلہِ؟ نیر یہِ ژور پھِرِتھ، بہٕ کَرَے کٲم، بہٕ گژھَے بیکری دُکانَس۔ ژٕ أنۍ زِ تیٚلہِ ژوٚٹ ووٚٹ پانَے۔ ژوٚٹ ووٚٹ۔ مےٚ زِ کۄکَر کوٗتاہ اَکھ اَتی، تور۔ اَتی اوسُس بہٕ، یِہُنٛد ریٹ نِمہٕ بہٕ سۭتۍ۔ اچھا، أتھۍ پٮ۪ٹھ أنۍ زِ۔ ریٹَس پٮ۪ٹھ اَن۔ ٹھیٖک چھُ، ٹھیٖک۔ ریٹَس پٮ۪ٹھ اَن۔ بیٚیہِ نِمَکھ بۄہرِ پانٛژھ 10 سۭتۍ، بۄہرِ منٛز بَر۔ آ، وَنہ خلقَن أسۍ کوٗتاہ چھِ عیٖذ دۄہ کَران۔ بہٕ ہا ترٛاوٕ عیٖذ دۄہ کَمرَس منٛز ژۄچہِ تِتھ کٔنۍ بۄہرِ زَن آسَن ڈَنٛڈٕ ترٛٲیِتھ۔ ٹھیٖک۔ بوٗزتھا؟ ٹھیٖک حظ چھُ۔ آ، یہِ تھٲیزِ میٛٲنۍ کَتھ۔ مےٚ دِیٖزِ شاپِنٛگ۔ اَدٕ ژےٚ ما چھُے دَنٛدَس ییٚتہِ کٔرمٕژ زَرہ خانَے؟ بہٕ اَنہٕ پانَے۔ مےٚ دِن پَلو اَبہٕ۔ ہے، نیر اَن پَلو، کینٛہہ نہ چھُنہٕ پَرواے۔ وۄنۍ ییٚلہِ وَنان چھُکھ ژٕ بہٕ اَنہٕ پانَے۔ ہے، اَتہِ نا ہٲوزٮ۪ن وۄنۍ سارنٕے، وۄنۍ کَرَکھ نظر۔ پانَے، پانَے، پانَے۔ اچھا، پانہ بہٕ کَرَے کٲم، بہٕ تہِ گژھٕ أمِس بیکری وٲلِس نِش۔ کیٛازِ وٕنکیٚس چھےٚ تٔژ بیکری، اَتھ چھُ یِوان الگٕے مَزٕ۔ پَتہٕ چھِ تَتہِ یِوان دُنیہٕکۍ، پَتہٕ چھِنہٕ لاران سُہ ژھۄٹھ۔ اس لیے کَرٕ بہٕ کٲم، نٮ۪صٕف تھاوٕ بہٕ پانَے نِتھ، پَتہٕ چھُ ژھۄٹھ سُہ کھٮ۪ن باقٕے خلق۔ اچھا، پانہ بہٕ نیرَے۔ دُکاندارا ییٚتہِ چھُ، بہٕ حظ ژَے، یہِ چھُ أتھۍ، بہٕ چھُس أمۍ سٕے نِش اَنان پَلو۔ آ۔ بیٚیہِ دِ پینٹ شٲرٹ، بیٚیہِ دِ، بہٕ چھَس کرٛیٖم مَتھان۔ اچھا۔ بہٕ چھَس گوٚژھ چمک وۄتھُن بیٚیہِ وٕچھُن۔ زبردست گوٚژھ چمک وۄتھُن۔ السلام علیکم۔ وعلیکم السلام۔ رَٹ سا گوٚبرا۔ ہے، ٹھیٖک چھُو حظ؟ چھُو ٹھیٖک، اَصٕل پٲٹھۍ چھا ٹھیٖک؟ بَس حظ دُعا۔ یہِ چھا گوٚبرا پینٹ ضوٚرَتھ؟ نہ حظ، یہِ گوٚو پینٹ۔ ژٕ چھُکھ یورٕ کران یہِ؟ یہِ گوٚو اِمپارٹِڈ۔ اِمپارٹِڈ پینٹ گوٚو۔ یہِ لَگیا؟ ہے، یہِ ہسا واتہِ لۄکٹِس شُرِس۔ ٹی شٲرٹ چھا ضوٚرَتھ؟ سا، تِمن سا چھِنہٕ پینٹ وینٹ نیُن۔ کیٛازِ؟ اَتہِ چھُ شُرۍ لۄکٕٹۍ۔ ہے، ژٕ سا بَلاے دِ سا مےٚ یہِ۔ کیٛاہ چھُے ژےٚ نیُن؟ پینٹ بَنان نا؟ آ، پینٹے بَنان۔ پینٹ ژور کیٛاہ بَنان؟ زٕ ژور؟ آ۔ ما گژھِ نہٕ۔ ہے نہ، کَم کیٛاہ گژھن؟ بیٚیہِ ہسا شاٹہِ ہاوَکھ ژٕ۔ وٕچھ سا، یہِ چھُ اِمپارٹِڈ مال، کیٛاہ چھُ؟ اچھا۔ یہِ چھُ ووتمُت وُنی۔ پَتہٕ چھُ ووتمُت۔ مےٚ پَے چھےٚ۔ یارا، یہِ چھُ اِمپارٹِڈ مال یار۔ ہے، یہِ چھُ زبردست۔ ییٚتہِ نہٕ پرٛوٗف ووٗف چَلان کینٛہہ۔ کینٛہہ، آرجِنل مال۔ زبردست چھُ۔ ژٕ کَر یِم پیک زٕ۔ اچھا، یِم چھِ تُہٕنٛدۍ؟ آ، بہٕ نِمہٕ یِم۔ ٹھیٖک۔ کَر ژٕ یِم پیک تیٚلہِ۔ سا جِگر میون، تِم کٔرِو مےٚ پیک، تھٲیِو مےٚ کٔرِتھ۔ کوٚروٕ تۄہہِ پیک؟ آ۔ اچھا، مےٚ ؤنۍ تو، اَتھ کوٗتاہ ووت؟ اَتھ واتے 3500، وۄنۍ ترٛاو ژٕ 3000۔ دِیِو سکینر۔ ییٚتہِ چھُ، کر سا سکین۔ آ، وٲتۍ، وٲتۍ، وٲتۍ۔ چلو، بہٕ نیرٕ، بِہِو خۄدایَس حوالہٕ۔ نیر سا خۄدایَس حوالہٕ۔ اگر اورٕ پَلو وَلو آسَن نا کٲنٛسہِ اَنٕنۍ، اچھا۔ مقبوٗل ریڈی میڈَس نِش گوٚژھ یُن۔ آ۔ ییٚتہِ گژھِ یِم پَلو نِنۍ، ٹھیٖک چھا؟ ییٚتہِ چھِ سَستہٕ بَنان۔ آ، سَستہٕ دامَس۔ چلو، مہ ہیٚیِو ٹٮ۪نشَن، چلو، نیر خۄدایَس حوالہٕ۔ ٹھیٖک چھا؟ خۄدایَس حوالہٕ۔ شُکُر خۄدایَس کُن، پَلو تہِ أنۍ، وۄنۍ تھاوٕ بہٕ گۄڈٕ یِم گَرِ، پَتہٕ نیرٕ بہٕ واپَس۔ یے چھُ آمُت آز، آز گٔے مےٚ أمِس زٕ ترٛےٚ دۄہ پیاران، یی نا دُکانَس۔ اَدٕ مےٚ وُچھ یہِ اوترٕ پٮ۪ٹھ بھیٖڑ ییٚتہِ۔ موقع ووقع تہِ اوس نہٕ کِہیٖنۍ، نہ ٲس لَتھ ترٛاونَس موقع۔ مےٚ دوٚپ، مےٚ ما چھےٚ سٔتَس سۭتۍ یِہُس چاے چیٚنۍ یَتھ عیٖز پٮ۪ٹھ۔ چھےٚ پانہ گۄڈٕ اَژَے بہٕ اَندَر کُنَتھ، بہٕ وٕچھُن مےٚ چھُنہٕ کانٛہہ ہُریومُت کینٛہہ کِنہٕ آز چھِنہ اَنان 10 دۄہ برونٛہہ ژوٚٹ۔ السلام علیکم۔ ہے، وعلیکم السلام، وعلیکم السلام۔ ہے، ییٚتہِ چھا سا کانٛہہ؟ ہے، ییٚتہِ چھا سا کانٛہہ؟ ہے، یَپٲرۍ حظ، یَپٲرۍ، یَپٲرۍ۔ اچھا، اچھا، ہُپٲرۍ چھُکھ اوسمُت گگرس سۭتۍ پٲٹھۍ بِہِتھ۔ تُہۍ چھِو ٹھیٖک، صحت چھُو ٹھیٖک؟ صحت چھا ٹھیٖک؟ بس دُعا، دُعا۔ مےٚ ؤنۍ تو، یہِ ژوٚٹ ووٚٹ چھا تازَے؟ ہے، تازَے ہسا چھےٚ راتھٕے بَنٲومٕژ۔ اَکھتُے وَن تَم، یہِ چھا تازٕ چھا کِنہٕ تیٚلہِ گژھو بدل کُنہِ جایہِ؟ ہے، یہِ ہسا چھےٚ راتھٕے بَنٲومٕژ یہِ ژوٚٹ۔ چلو، تیٚلہِ گوٚو ٹھیٖک۔ تُہۍ کٔرِو کٲم، تُہۍ تھٲیِو ژوٚٹ مےٚ۔ ؤنِو، ؤنِو، کیٛاہ چھُ تۄہہِ تھاوُن؟ تُہۍ کٔرِو کٲم، اَکھ تھٲیِو تُہۍ یہِ، یہِ چھُنہ أکہِ یہِ بیلَس سُنٛد کیک؟ اہن حظ، آ۔ اَکھ تھٲیِو تُہۍ یہِ۔ بیٚیہِ چھُ کیک، یہِ تھٲیِو جاے پوہرَس سُنٛد برابر اَکھ۔ مہ ہیٚیِو پریشٲنی۔ تہٕ لگ بگ، لگ بگ گژھِ کِہیٖنۍ نہ کِہیٖنۍ نہ رۄپیَس 15-16 ساسَن تام ژوٚٹ گژھٕنۍ۔ وۄنۍ تۄہہِ چھےٚ کیٛازِ چھےٚ عیٖد؟ برابر۔ ماہ رمضانَس تہِ گٔے ختم روزدٲری سۭتۍ۔ برابرے گٔے۔ وۄنۍ کر کٲم، ژٕ تھاو ژوٚٹ ووٚٹ مےٚ سپیشل۔ ٹھیٖک۔ تہٕ بہٕ کَرَے کٲم، بہٕ سوزَے آٹوٗ وول۔ ٹھیٖک۔ یہِ کیٛاہ بہٕ سوزٕ آٹوَس منٛز۔ اَکھ تہِ کٔرٕتھ کٲم، ٹٮ۪نشن مہ ہیٚزِ نہٕ۔ ہے، مہ ہیٚزِ پریشٲنی۔ کِہیٖنۍ نہٕ، بہٕ سوزَے ژےٚ رۄپیَس 500 پَتہٕ الگ چاے تہِ، سُہ چھُنہٕ ٹٮ۪نشن، مٲلکَس ؤنۍ زِ نہٕ کینٛہہ۔ مہ ہیٚیِو پریشٲنی۔ اَدٕ کٔرِو تُہۍ کٲم، تھٲیِو تُہۍ یہِ۔ بیٚیہِ دِزٮ۪م کرٛیم رولا اَکھ تیُتھ، یُتھ مےٚ وَتہِ باسہِ، بہٕ چھُس ہیلی کاپٹر۔ مہ ہیٚیِو پریشٲنی تہٕ مےٚ لیوٚکھ یہِ تۄہہِ کیٛاہ کیٛاہ ووٚنوٕ۔ آ۔ دال وال چھُو تھاوٕنۍ؟ ہے، دال وال چھا سورُے، ژٕ کیٛاہ سا وَنان؟ چلو، بہٕ لیکھٕ یہِ تیٚلہِ تہٕ۔ اگر نہٕ مےٚ دال نی گَرٕ، مےٚ زَنان دالٕے بَنایہِ۔ مہ ہیٚیِو پریشٲنی تہٕ۔ ہاں؟ تُہۍ سوٗزِو تیٚلہِ آٹوٗ۔ بہٕ سوزٕ آٹوٗ وول، تُہۍ سوٗزِو آٹوَس منٛز یہِ، ٹٮ۪نشن مہ ہیٚیِو پریشٲنی۔ مگر یہِ گژھِ واتُن جلدی پَہَن، کیٛازِ مہمان تہِ آسَن پَکان مےٚ۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ پَرواے۔ چلو، تُہۍ روٗزِو خۄش۔ اچھا، بِہِو خۄدایَس حوالہٕ تہٕ مال وال چھُ جان، مال وال چھُ اَصٕل۔ ہے، مال ہے چھُ جان۔ بیکری آیہِ۔ اورٕ ؤنۍ زیو، اورٕ ؤنۍ زیو، دَپُس مال وال چھُ اوٚنمُت۔ ہے، بہٕ چھُس نہٕ کُنہِ جایہِ سہل سہل پَسنٛدٕے کران۔ ییٚتٮ۪تھ آوُے مےٚ پَسنٛد چانہِ دُکانٕچ بیکری۔ کیٛازِ اورٕ یُتھُے آو مےٚ مُشکہٕ سۭتی یَڈ۔ ہے، یہِ ہسا چھِ تازٕ آسان۔ چلو، اللہ تعالیٰ تھٲینَے وارٕ تہٕ بہٕ نیرَے، ٹھیٖک چھا؟ نیٖرِو، نیٖرِو خۄدایَس حوالہٕ، بہٕ سوزٕ پانَے۔ تہٕ آٹوٗ وول آسہِ پَکان، ہاں؟ مہ ہیٚیِو ٹٮ۪نشن۔ تٔمِس آسہِ ہیلپر تہِ سۭتۍ۔ کیٛاہ؟ ہے، مےٚ ہسا گٔیو مٔشتٕے۔ کیٛاہ خٲرٕے چھا؟ اَدٕ ژےٚ تہِ ما پرٛژھُتھ؟ پونٛسَن ہُنٛد نسا پرٛژھُتھ۔ ہے، مےٚ ہسا دوٚپ ژٕ ترٛاوَکھ پانَے۔ ہے، نسا تہِ تہِ گوٚو پوٚز، پانَے ترٛاوٕ بہٕ، نتہٕ کَتہِ ترٛاوٕ بہٕ چوبو سۭتۍ؟ اَکھتُے کر تہٕ کٲم، ژٕ وَن تہٕ مےٚ نمبر۔ بہٕ ترٛاوَے۔ بہٕ ترٛاوَو تۄہہِ SMS منٛز نمبر تۄہہِ۔ اچھا، مےٚ کٔرۍزیو مےٚ SMS منٛز نمبر، کینٛہہ چھُنہٕ پَرواے، تۄہہِ واتنو پونٛسہٕ۔ مگر اَکھ چیٖز کٔرۍزیو کٲم، کیک تھٲیزیو برابر جایہِ پوہرَس سُنٛد، ہاں؟ بہٕ تھاوٕ، مہ ہیٚیِو تُہۍ پریشٲنی۔ یُتھ أسۍ سٲری بٲژ کھٮ۪مو اَکھ کیک۔ تُہۍ روٗزِو خۄش۔ آ، اچھا، بہٕ نیرٕ، ہاں؟ چلو، نیٖرِو خۄدایَس۔ ایڈوانس عیٖد مُبارک، ہاں؟ خیر مُبارک، چلو، چلو، بِہِو خۄدایَس حوالہٕ۔ اچھا، پانہ، کیٛازِ پُجَس نِش چھُ ژےٚ گژھُن۔ اَدٕ پَتہٕ چھَم تَتہِ ژھڑِ أڑجہِ کھیٚنہِ، ہاں؟ اس لیے گژھٕ سُلہِ گۄڈٕ رونٛکھٕے یَن گرٕ تُلِتھ تٔمِس چاروٲیِس، اس لیے نیرَے بہٕ گۄڈٕ۔ واے خۄداے، یہِ دُکاندار اوسُم توتہِ پَژان، ییٚتہِ چھُنہٕ ییٚتہِ کِہیٖنۍ، اِفطارَس خٲطرٕ چھُنہٕ بَبٕے، مےٚ چھُ ژوٚٹُے، پونٛسَن ہُنٛد چھُنہٕ کانٛہہ اِنتظامٕے۔ واے خۄداے، کیٛاہ کَرٕ؟ گَرِکۍ تہِ آسَن سَخ ناراض۔ واے خۄداے، کیٛاہ کَرٕ؟ مےٚ چھُنہٕ مےٚ بَچَن تہِ پَلوٕے۔ پانہ یہِ نفر کیٛازِ گوٚو پریشان؟ یہِ چھِ تھوڑا وُچھ ہیوٗ ترٛاوان، أمِس کیٛاہ دٔلیٖل گٔے؟ کیٛاہ کَرٕ؟ بہٕ دِمہٕ أمِس نِش نظر، ہاں؟ آسٮ۪س ما بِچارَس پَنٕنۍ کینٛہہ پرٛابلِم؟ السلام علیکم۔ السلام علیکم۔ تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، شُکُر خۄدایَس۔ صحت چھا حظ ٹھیٖک؟ بَس حظ دُعا۔ بہٕ اوسُس یَپٲری، مےٚ ٲس ییٚتہِ بیکری دُکانَس پٮ۪ٹھ کٲم تہٕ وۄنۍ آیَس یَپٲری۔ اَتہِ پیٚیَم ژےٚ کُن نظر۔ ژٕ کیٛاہ اوسُکھ مےٚ سٮ۪ٹھاہ پریشان، خٲرٕے چھا؟ ہے، کِہیٖنۍ نہ سا، کِہیٖنۍ۔ کیٛاہ نہ، نہ، کیٛاہ تام دٔلیٖل چھِ، کیٛاہ نہ کیٛاہ دٔلیٖل چھِ، نہ، نہ، کانٛہہ دٔلیٖلٕے چھَنہٕ۔ ہے، ژٕ ہسا چھُکھ مےٚ بوے، ژٕ وَن سا مےٚ دٔلیٖل کیٛاہ چھےٚ؟ تیٚلہِ کیٛازِ میٛانہِ دٔسۍ گوٚوُے کینٛہہ مدد؟ ہے، کیٛاہ سا وَنَے؟ بہٕ آیَس أمِس گوٗرِس نِش، اوس توتہِ پَژان، ییٚتہِ چھُنہٕ اَتہِ کِہیٖنۍ۔ رۄپیَن 10 ہُنٛد تہِ چھُنہٕ اِنتظامہ۔ کِہیٖنۍ۔ پٮ۪ٹھ چھُ بوٚڑ دۄہ یِنہٕ وول، سَخ پریشان چھُس۔ رۄپیہِ 10 زیٖنِتھ ییٚلہِ مےٚ دِژکھٕے۔ ہے، وَلہٕ سا، سہلٕے سا چھُ۔ مےٚ دوٚپ، بدل کانٛہہ پرٛابلِم ما چھےٚ؟ یہِ ہسا چھےٚ سٲنۍ کٲم، اَسہِ أمیٖرَن ہِنٛز کٲم، یِم غریٖب تھاوٕنۍ یاد عیٖذ پٮ۪ٹھ۔ مےٚ ہسا یوٗت کوٚر، وۄنۍ کیٛاہ گژھِ مےٚ چانیو رۄپیو 10 سۭتۍ؟ ژٕ کر سا کٲم، یِم چھِ رۄپیَس 2-4 ساس، یِم تھٲیِو مےٚ چَندَس۔ ہے، کیٛازِ؟ ضوٚرَتھ نہ حظ اوس نہٕ۔ وۄنۍ ہاو بہٕ گامَس، ژےٚ کیٛاہ فٲیدٕ چھِ دَپان؟ اگر دٔچھنہِ اَتھٕ اِنسان دِیہِ، کھوورِس اَتھَس گٔژھ نہٕ پَے لَگٕنۍ۔ اَہَن حظ، یہِ چھُ خیال کَتھ سونٛچان۔ مہ حظ ہےٚ ٹٮ۪نشَن، کَر حظ اَصٕل پٲٹھۍ عیٖد۔ ہے، پانہٕ مےٚ یوٗت خرچہٕ، أمِس بِچارَس حظ چھُنہٕ اوسمُت ییٚتہِ کِہیٖنۍ، ہا؟ ہے، اَسہِ پَزِ یِمَن غریٖب تھاوٕنۍ بِچٲرۍ یاد یَتھ عیٖذ پٮ۪ٹھ۔ أسۍ چھِ پانَس 10-30 ساسَن کَران فان، یِم غریٖب چھِنہٕ یاد روزان۔ اچھا، کینٛہہ چھُنہٕ پَرواے، نیٖرِو کٔرِو اَصٕل پٲٹھۍ عیٖد۔ ییٚلہِ بَننو، تہٕ دیٖزیو، بَنن نہٕ، ٹٮ۪نشَن چھُنہٕ۔ کینٛہہ نہ حظ چھُنہٕ، اَدٕ حظ نیر حظ خۄدایَس حوالہٕ۔ اچھا، نیٖرِو کٔرِو، بَچَن وَچَن أنِو پَلو۔ اَدٕ حظ نیر حظ خۄدایَس حوالہٕ۔ شُکُر پاک پروردگارَس کُن، تۄہہِ دِتِم رۄپیَس 4000۔ شُرٮ۪ن تہِ اَنو پَلو، بیٚیہِ اَنو یہِ ژوٚٹ ووٚٹ، بیٚیہِ گژھِ خانٛدارِنۍ خۄش، بیٚیہِ اَنو ماز پاوا۔ اللہ تعالیٰ تھٲیِن یِتھٮ۪ن اِنسانَن وارٕ، یِم اَسہِ یَتھ بٔڑِس دۄہَس پٮ۪ٹھ اَسہِ غریٖبَن یاد چھِ تھاوان۔ السلام علیکم ناظریٖن۔ ناظریٖن، اُمید چھےٚ تۄہہِ آسنو ویٖڈیو سٲنۍ پَسنٛد یِوان۔ پَسنٛد یِنَس سۭتۍ سۭتۍ لایِک، شیئر تہٕ کمنٹ۔ بیٚیہِ چھِ سانہِ چینلہِ ہِنٛدِ طرفہٕ سارنٕے اہلِ اِسلامَس عیٖد مُبارک۔ باقٕے دِیِو اِجازت، خدا حافظ۔